السلام علیکم ٹاٹھیو بچو۔ آز چھُ سانہِ سبقُک موضوع ماحول۔ ماحولُک اکھ پیرا پوٚر اَسہِ، آز پرو أسۍ دوٚیِم پیرا۔ کُلۍ چھِ پانہٕ پنُن غذا تیار کران۔ کُلٮ۪ن چھِ تیٖر، ژھاوٕلۍ، کۄکر بیترِ کھٮ۪وان۔ کُلۍ کھٮ۪ن والٮ۪ن جانورن ونو گاسہٕ کھاو، مگر اَکہِ زُو زٲژ ہٕنٛدۍ جانور چھِ بیٚین زٲژ ہٕنٛدٮ۪ن جانورن تہِ کھٮ۪وان۔ یِم گٔے ماز کھاو جانور۔ مثالے، سٕہہ چھِ ماز کھاو جانور۔ یہِ چھُ ہانٛگلن، روٗس کچٮ۪ن، تیٖرن، ژھاولن تہٕ گُپن بیترِ کھٮ۪وان۔ سبزی کھاو تہٕ ماز کھاو جانور تہٕ کیٚمۍ کرٛٲلۍ چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ ساروی کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنگلن تہٕ سمندرن منٛز روزان۔ یِم زُو زٲژ ہٮ۪کن تیٚلی زِندٕ تہٕ صحت مند روٗزِتھ، ییٚلہِ ماحول صاف آسہِ۔ دَپان کُلۍ یِم چھِ، یِم ہسا چھِ پانہٕ پَنُن کھیوٚن چیوٚن تیار کران۔ یہِ کینٛژھا یِم کھٮ۪وان چھِ، یِم چھِ پانہٕ تیار کران۔ کُلٮ۪ن کُس کُس چھُ کھٮ۪وان؟ کُلٮ۪ن چھِ تیٖر کھٮ۪وان، ژھاوٕلۍ کھٮ۪وان، کۄکَر کھٮ۪وان۔ دَپان کُلۍ کھٮ۪ن والٮ۪ن جانوَرَن وَنو أسۍ گاسہٕ کھاو۔ تِمَن چھِ گاسہٕ کھاو وَنان، یِم ہسا کُلۍ کھٮ۪ن وٲلۍ جانوَر آسَن۔ مگر اَکہِ زٲژ ہٕنٛدۍ جانوَر چھِ بیٚیَن زٲژَن ہٕنٛدٮ۪ن جانوَرَن کھٮ۪وان، یِمَن چھِ وَنان ماز کھاو جانوَر۔ مثالے، سٕہہ چھُ ماز کھاو جانوَر۔ یہِ کٕمَن کٕمَن چھِ کھٮ۪وان؟ یہِ چھِ کھٮ۪وان ہانٛگلَن، روٗس کَچَن، تیٖرَن، ژھاولَن، گُپنَن۔ سبزی کھاو تہٕ بیٚیہِ یُس ماز کھاو جانوَر چھِ یا کیٚمۍ کرٛٲلۍ چھِ، یِم چھِ کُلٮ۪ن سۭتۍ سۭتۍ روزان۔ ساروی کھۄتہٕ زیادٕ کُلۍ تہٕ حیوان چھِ جنگلَن تہٕ بیٚیہِ سمندرَن منٛز۔ یِم ہٮ۪کَن تیٚلی زِندٕ روٗزِتھ، ییٚلہِ ہسا یِمَن ماحول صاف آسہِ، صحت مند آسہِ، تیٚلی ہٮ۪کَن یِم کُلۍ تہٕ حیوان زِندٕ روٗزِتھ۔ باقی ہنا پَرو أسۍ پَگاہ۔ خدا حافظ۔